أنٛدرٕ۔ پگاہ چھِ عیٖد، ژٕ کتھ اوسُکھ وَنان تھل چھِ رُوٕنۍ؟ پگاہ چھِ عیٖد۔ ژےٚ خۄدایا، تو ووٚژھ ترٛٹھ تٔلۍ ؤلۍ۔ ژےٚ کیٛازِ اوسُکھ؟ ژٕ چھُکھ پاگل۔ یہِ نہ ژےٚ کر بنٛد۔ ٹھٔہر۔ یا گوٚژھ مےٚ رُکُن ییٚکیٛاہ یِتھ پٲٹھۍ۔ یے کیٛاہ آو نا؟ وۄنۍ یی سیوٚد اَتھِ۔ تَلہ بہٕ وٕچھ۔ أنٛدرٕ کَنی روٚٹ نا۔ تو کیٛاہ ہا گوٚوُے؟ تو پَتہٕ تھوٚد نیٚبرٕ کَنی سٲری یہِ، کیٛاہ؟ ؤسِو لاینہِ پٮ۪ٹھ ؤلۍ ؤلۍ۔ کِہیٖنۍ۔ اَتہِ چھُ مےٚ یِوان گُہہ اَتھِ بیٚیہِ۔ ژےٚ کیٛازِ اوسُتھ؟ ژٕ ہا چھُکھ پاگل ہے۔ بوٗزتھو، پیشن گویی اوسُس بہٕ دِوان تیٖل۔ ہے، مےٚ چھِ پَے، پٔتمہِ لَٹہِ تہِ دِژٕس۔ پیشن گویی۔ تو پیشن گویی اوسُس بہٕ دِوان تیٚلہِ۔ نہ، مےٚ چھِ پَے، پٔتمہِ لَٹہِ تہِ کھوٚتُکھ ژٔنٛدٕر وٕچھنہِ، عربن مَنوو پَتہٕ اَسہِ برونٛہہ اَکھ دۄہ عیٖد۔ مےٚ چھِ پَتہ۔ اَدٕ تیٚلہِ؟ ژےٚ ووٚن غلط شعر باسان۔ دُکان تہٕ بہٕ ترٛاوٕ نہٕ۔ یِم ترٛاوٕ نہٕ دُکان۔ شرارت خٲطرٕ۔ مےٚ چھِ تُہٕنٛدۍ پونٛسہٕ وٕچھِنۍ۔ پَلو وَلو لٲگِتھ دَہ 12 کیٛاہ تام۔ یہِ کیٛاہ کران؟ نیرٕے۔ مےٚ کۭتیاہ، مےٚ تھاو۔